اموات حاضرین یتھ ؤریس منٛز یِم یِم گامس منٛز مومنین چھِ گُزریمٕتۍ، مومنہ چھِ گُزریمژٕ، بیٚیہِ صاحبِ خانس چھِ وٲلدٕ، أمِس سٕنٛز تہِ چھِ آز برسی، أمۍ سٕنٛدۍ ناو۔ ذٲکِر زُوار، عٲلِم، فٲضِل، وٲعظ، وۄدوٕنۍ مُصنِف، دوستدارِ اہلِ بیت، ییٚمہِ گامٕکۍ پژھ خان، پیش خان ذٲکرین، میانٮ۪ن امواتن ہٕنٛدِ ناو۔ سورہ مبارکہ فاتحہ۔ بسم اللہ۔ الحمد للہ۔ الرحمن الرحیم۔ ایاک نعبد و ایاک نستعین۔ اہدنا الصراط المستقیم۔ صراط الذین انعمت علیہم غیر المغضوب علیہم۔ بسم اللہ الرحمن الرحیم۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ بسم اللہ الرحمن الرحیم۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ بسم اللہ الرحمن الرحیم۔ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد۔ کذالک اللہ ربنا، اللہم اغفر للمؤمنین والمؤمنات والمسلمین الاحیاء، تابع بیننا وبینہم، انک مجیب الدعوات، انک علی کل شیء برحمتک یا ارحم الراحمین۔ محمد و آل محمد صلوات۔ اللہم صل علی محمد۔ یتھ گامس منٛز، یتھ مجلس منٛز کانٛہہ بیمار، بیمار دار، تِہنٛدِ شفا یٲبی خٲطرٕ کرو ہدیہِ ژوٗرِم امام علیہ الصلوۃ والسلامس اکھ صلوات۔ اللہم صل علی محمد و آل محمد۔ الہی خداوندا، اسہِ چھُے نہٕ تابِ بلا از ہر بلا تھاو محفوظ۔ اسہِ تھاو ہر غم نِش محفوظ۔ غمِ حسین تھاو سانٮ۪ن دِلن منٛز موجود۔ یِم یور مرثی بوزنہِ چھِ آمٕتۍ یا یِن، زنہٕ مرد، پیٖر صغیٖر کبیٖر، سارنٕے ہٕنٛدۍ کرُکھ نام بنام حاجات روا۔ الہی خداوندا، وسیلہٕ اوٚنمے خانہ نبوت، خانہ امامت، پرٛٮ۪تھ کٲنٛسہِ سیدس مومنین سٕنٛدۍ خانہٕ تھاو آباد، حٲضریٖنن ہٕنٛدۍ خانہٕ تھاو آباد، صاحبِ نیاز سُنٛد خانہٕ تھاو آباد، صاحبِ نیازس تھاو یہِ نیاز قبوٗل۔ الہی خداوندا، وسیلہٕ اوٚنمے جوان علی اکبر علیہ الصلوۃ والسلام، کُلہِ مومن جوان رچھُکھ از ہر بلا۔ ییٚمہِ محلٕکۍ، ییٚمہِ گامٕکۍ جوان رچھُکھ از ہر بلا۔ خدایا، پوٚترِ مالٮ۪ن تھاو پوٚترِ سایہِ بہار، کورِ مالٮ۪ن کر کورِ سروا۔ خدایا، وسیلہٕ اوٚنمے ژوٗرِم امام، امام زین العابدین، سید الساجدین۔ کُلہِ مومن بیمارن کر شفایہِ کامل عطا۔ الہی خداوندا، یتھ گامس منٛز، یتھ محلس منٛز، یتھ مجلسس منٛز کانٛہہ بیمار، بیمار دار مےٚ ٲسۍ آسان، بہٕ پاسہِ پنجتن پاک علیہ الصلوۃ والسلام کرُس شفایہِ کامل عطا۔ خداوندا، یِمو بیمارو، بیمار دارو، واریاہو دوستو، عزیزس چھُ مےٚ گۄناہگارس التماس دعا کوٚرمُت، تِمن سارنٕے بیمارن کر شفایہِ کامل عطا۔ خداوندا، یہِ مجلس کرُن مجلس نورانی۔ خداوندا، یہِ گام کرتن پابرجا تہٕ بجا۔ الہی خداوندا، یِہنٛدِس روزگارس کر برکت، یِہنٛدِس رزقس کر برکت۔ الہی خداوندا، اسہِ تھاو تہٕ ہر غمہٕ نِش محفوظ۔ غمِ حسین تھاو سانٮ۪ن دِلن منٛز موجود۔ الہی خداوندا، سانٮ۪ن گۄنہن کر گُزران، سانٮ۪ن گۄنہن کر گُزران۔ زیارت 14 معصومین پاک، حج بیت اللہ کر نصیب، شامٕچ زیارت کر اسہِ نصیب۔ خدایا، ظلم ظٲلم کرُن دفع، ظلم ظٲلم کرُن دفع۔ اسلامس کر روز بروز ترقی عطا۔ الہی خداوندا، اسلام کرُن روشن۔ سٲنۍ رہبر معظم تھاوُکھ بصحیح سلامت۔ الہی خداوندا، ظلم ظٲلم دفع، ظلم ظٲلم دفع۔ حاکمِ عادل کرُن عطا۔ ہدیہ محمد و آل محمد صلوات۔ اللهم صل على آل محمد وعجل فرجهم۔ فرماوان ٲٹھِم اِمام نِن بزِ نتہٕ تمام۔ اتھ چھُ پتہٕ اعظم بر عرشِ اعظم۔ اللهم صل على محمد وآل محمد۔ فرماوان ٲٹھِم اِمام نِن بزِ نتہٕ تمام بر عرشِ صلوات۔ اکھ روزِ جمعہ عیدِ غدیر، عیدِ قربان، عیدِ ماہِ رمضان۔ اکھ روزِ جمعہ عیدِ غدیر، عیدِ ییٚمۍ دوستن عزیٖزن ذٲکِر صٲبن پانہٕ یاد عیدِ غدیر تہٕ مےٚ تہِ تُل یہِ مضموٗن۔ بیٛاکھ صلوات تھٲیِو۔ اکھ روزِ جمعہ عیدِ غدیر، عیدِ تِمن منٛز عیدِ غدیر زن ماہتابن منٛز ستارنو۔ صلوات ہے بر زبان۔ تِمن منٛز عیدِ غدیر زن ماہ تاب منٛز ستارن وول۔ تِمن منٛز عیدِ غدیر زن ماہ تاب منٛز ستارن بخشنہٕ یِژھ قدرا مۄختارن، بخشنہٕ یِژھ قدرا کُنہِ دۄہس بخشنہٕ یِژھ قدرا کُنہِ دۄہس میون زُو لٔگۍ نو تۄہہِ نثار، بیٚیہِ تھٲینو تُہنٛز زیارت جناب زہرا قبوٗل۔ یتھ مجلس منٛز چھِ زانوٕنۍ ذٲکرین نِش۔ صاحبِ کلام منشی محمد علی صوفی رحمت سانٮ۪ن امواتن سان۔ عرشِ اعلیٰ ہس پٮ۪ٹھ بہٕ چھُس محض تۄہہِ یاد دہٲنی دِوان، تُہۍ چھِو زانوٕنۍ سٲری۔ عرشِ اعلیٰ ہس پٮ۪ٹھ خداوندِ کریٖمن ژۄن دۄہن اتھ ؤریس منٛز سٮ۪ٹھاہ فضیلت بخشمٕژ۔ اکھ روزِ جمعہ، عیدِ غدیر، عیدِ قربان تہٕ عیدِ ماہِ رمضان۔ مگر یِمن ستارن منٛز یِتھ کٔنۍ یہِ زوٗن چھِ تابان آسان، کۭتیاہ ستارٕ چھِ، یِتھے کٔنۍ چھُ یہِ عیدِ غدیر امہِ زوٗنہِ ہٕنٛدۍ پٲٹھۍ تابان یِمن دۄہن منٛز۔ صلوات آیو۔ یہِ شرف، یہِ بجر، یہِ فضیلت کٔمۍ بخش اتھ دۄہس؟ تہِ بہٕ اوسُو تۄہہِ وُنی ذٲکر صٲبس نِش بوزان، میانہِ وَننٕچ چھَنہٕ ضروٗرت۔ کِتھ پٲٹھۍ صاحبِ کلام بیان کران، فرماوان ٲٹھِم امام علیہ الصلوۃ والسلام۔ کِتھ پٲٹھۍ صاحبِ کلام بیان کران؟ کوٚر علی و سے حضرت دین و اسلام سپُن۔ اللهم صل على محمد وآل محمد۔ تُہۍ چھِو بوزان، وُنی بوٗزوٕ تۄہہِ غدیرس منٛز کِتھ پٲٹھۍ کوٚر پنُن جانشین، پنُن وصی مقرر جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلمن۔ ییٚمہِ ساتہٕ اعلان کوٚرُن اتھ ممبرس پٮ۪ٹھ، وُنی ٲسِو تُہۍ بوزان، من كنت مولاه فهذا علي مولاه۔ اللهم صل على محمد وآل محمد۔ سۭتی اکھ ندا، یا رسول، از حض کوٚر مےٚ تُہُنٛد دیٖن، دیٖن اسلام مکمل۔ بیٛاکھ صلوات آیہِ۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ اَکہِ لَٹہِ وَنو، کوٚر علی وصی حضرت ٲٹھِم امام علیہ الصلوۃ والسلام فرمان، ییٚلہِ مےٚ کوٚر علی وصی حضرت ییٚمۍ مےٚ اَمہِ دۄہٕکۍ ثواب گٔنٛزرَنے، تہِ زانہِ پانے خالق دِلو۔ ہیٚیِو صلوات پَرُن۔ اللهم صل على محمد وآل محمد۔ اَدٕ ییٚمۍ نمازِ عیٖدِ غدیٖر پوٚرنے، لچھ حج زن اوٚنُن بعملو۔ صلوات۔ اللهم صل على محمد وآل محمد۔ کۭژاہ فضیلت اتھ نمازِ عیٖدِ غدیٖرس یُس أسۍ پران چھِ۔ تٔمۍ سارے عمرِ روزٕ درنے، روزٕ دار روزِ یُس مِلو۔ صلوات۔ اللهم صل على محمد وآل محمد۔ تٔمۍ سارے مرسلن ضیافت کرنے، افطار کرناوِ یُس بٲزلو۔ صلوات۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ کیٛاہ وَنان صاحبِ کلام؟ ٲٹھِم امام علیہ الصلوۃ والسلام فرمان۔ زٕ وَنو بوٗزِتھ وَن تقریر۔ روزِ مواخات تمہِ کٮ۪ن فضٲیلن، ہدا، چھُنہٕ حد۔ بار فضل و احسان کوتاہ علمو یا اللہ۔ غلامو چھُ مرفوع القلم ترٛٮ۪ن دۄہن شاہ سُنٛد۔ چھُ مرفوع القلم ترٛٮ۪ن دۄہن شاہ سُنٛد غلامو۔ چھُ مرفوع القلم ترٛٮ۪ن دۄہن شاہ سُنٛد غلامو۔ مرفوع القلم چھُ آسان امیر المومنین علیہ الصلوۃ والسلام۔ سُے چھُ امیُک مٲلِک یِوان بننہٕ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ کیٛاہ وَنان صاحبِ کلام؟ بیٚیہِ ملاقاتِ مومنین، دوستِ خدا کرِ یُس دوست۔ قبرِ منٛز 70 نوٗر خدا کرٮ۪س عنایت۔ بیٚیہِ 70,000 ملٲیِک یِنس زیارت کرنس بشارت دِیس۔ کوتاہ مرتبہٕ امہِ عیٖدِ غدیٖرُک دۄہ یُس أسۍ گژھان چھِ پننٮ۪ن رشتہٕ دارن، دوستن، عزیٖزن، بیٚنٮ۪ن، باین نِش یہِ مُلاقات کرنہِ۔ کوتاہ شرف چھُس خداوندِ کریم بخشان پگاہ بہشتِ اعلیٰ منٛز۔ صلوات۔ اللهم صل على محمد وآل محمد۔ منٛز فردوسِ اعلیٰ، قصرا والا، خالق منان کرٮ۪س تیار۔ تِم آسن کینٛہہ از طلا، کینٛہہ نافہٕ سیٖما، یاقوٗتٕکۍ زیبان لچھ منارٕ۔ صلوات۔ اللهم صل على محمد وآل محمد۔ کیٛاہ آسہِ اَتھ بہشتس منٛز؟ بیٚیہِ آسہِ سبز لچھ خٲمہٕ تتھ اندر، خاک میش کو امبہٕ، ژور جایہِ روان خۄش آن۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ آسہِ سبز لچھ خٲمہٕ تتھ اندر، خاک میش کو امبہٕ، ژور جایہِ روان۔ اللهم صل على محمد وآل محمد۔ کیٛاہ آسن یِم ژور جایہِ؟ تِم آسن اکھ عسل تہٕ بیٛاکھ آب، بیٛاکھ شیر، بیٛاکھ شراب۔ کمہِ تابہٕ پرٛزلان آن۔ اللهم صل على محمد۔ آب، آبِ زمزم۔ بیٛاکھ شیٖر گوٚو دۄد۔ شراب چھُ، شراب چھُ ییٚمِچ ذِکِر تُہۍ سورہ دہرس منٛز بوزان چھِو۔ صلوات۔ اللهم صل على محمد وآل محمد۔ وۄنۍ پاک تہٕ پاکیٖزٕ شراب باسہِ یِمن مومنیٖنن ہٕنٛدِ خٲطرٕ، یِمن بہشتین ہٕنٛدِ خٲطرٕ، یِمن ولایت علی علیہ الصلوۃ والسلام۔ صلوات۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ کیٛاہ وَنان یہِ صاحبِ کلام؟ یہِ نِشست وَنہٕ بہٕ تنہا زوندُے، تُہۍ بوٗزِو۔ بیٚیہِ آسن پٮ۪ٹھ کُلٮ۪ن جانور مدح پران، شیرے خۄدا اللهم صل على محمد وآل محمد۔ تِمن مۄکھتہٕ بدن یاقوتٕکۍ پارسے۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ آسن تِمن قصرن اندر ملائکہ عالم و عالم۔ آسمان، اَتھ چھُ پتہٕ آسمان۔ اَزہر۔ دِتھ غۄطہٕ تِم جانور تتھ آبس اندر۔ پر بٔرِتھ از مشک و عنبر خارنو، یکسر تِمن ملائکن تہِ برسر آر۔ صلوات۔ اللهم صل على محمد وآل محمد۔ یِم جانور آسان غۄطہٕ دِوان اتھ آبس منٛز، اتھ مشک و عنبرس منٛز، کُلٮ۪ن پٮ۪ٹھ آسان کھسان، مدح آسان امیر المومنین علیہ الصلوۃ والسلام سُنٛد ونان، تسبیح آسان سوزان جناب زہرا صلی اللہ علیہ وسلم۔ صلوات۔ اللهم صل على محمد وآل محمد۔ ملائک تہِ از نثارِ فاطمہ زہراس سوزن ہدیہِ بہم بار۔ اللهم صل على محمد وآل محمد۔ مدح پران امیر المومنین علیہ الصلوۃ والسلامس۔ تسبیح سوزان جناب زہرا۔ کوتاہ مرتبہ جناب زہرا سلام اللہ علیہا۔ پنجتن پاکن علیہ الصلوۃ والسلام۔ کرِہن یہِ دُنیا، زمین آسمان، کوہستان، بیابان، خداوند کریم پٲدٕ، مگر کٔرِن یِہنٛدسٕے محبتس منٛز۔ اللهم صل على محمد وآل محمد۔ کوتاہ مرتبہ جناب زہرا سلام اللہ علیہا سُنٛد بیان کران جناب علی علیہ السلام۔ وۄنۍ کیٛاہ أمِس صاحبِ کلامس یہِ حال؟ أمۍ سٕے جناب زہرا سلام اللہ علیہا۔ کیٛاہ ہوو ییٚمۍ؟ زٕ وَنو، أسۍ چھِ گرو درٛامٕتۍ۔ أکِس أکِس جوانس، أکِس أکِس بُزرگس دِمہٕ بہٕ آلو، لٮ۪ل کران وَنان۔ جناب زہرا سلام اللہ علیہس کرو تسلی۔ بوٗزتو محبو، فاطمہ زہراس محبو۔ تس تیُتھ رتبہٕ سلام اللہ علیہا۔ کوتاہ مرتبہ، کوتاہ مرتبہ جناب زہرا سلام اللہ۔ تس تیُتھ رتبہٕ۔ کیٛاہ؟ جناب زہرا سلام اللہ علیہا۔ فاطمہ زہرا سٕنٛدِ دۄکھ لوٚد پانو۔ تس رُتبہٕ۔ کوتاہ مرتبہٕ جناب زہرا سلام اللہ علیہا۔ فاطمہ زہراس محبوب تس سۭتۍ۔ سلام اللہ علیہا۔ میون ژوٗل لٔگنو نثار۔ یِم سٲنۍ آہُ نالہٕ وٲتِن بر تُربتِ جنابِ زہرا صلی اللہ علیہ وسلم۔ بیمارن بخشِن شفا۔ صاحبِ کلام دپان، کم ستم پیٚیہِ وٕچھِن جنابِ زہرا صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ بیان کران، زُو وَندو بوٗزِتھ۔ مٲرِتھ تیُتھ بابہٕ، مٲرِتھ تیُتھ بابہٕ رسولِ خدا۔ آیہِ ظلم ما۔ رسولِ خدا آیہِ ظلم محکم۔ بیٚیہِ کیٛاہ کوٚرُکھ؟ ضربِ پہلو جناب زہرا سلام اللہ علیہا۔ وۄنۍ زو مارن شہزادٕ، شہزادٕ محسن تہِ۔ جناب زہرا سلام اللہ علیہا۔ دروازس آس نار گنڈ۔ زُمن دو، لل کران ونو، شہزادٕ محسن تہِ۔ ناز وَنو، ناز وَنو، جوانو، لیل کران وَنو، لیل کران وَنو۔ شاہزادٕ اوس ییٚتہِ۔ شہزادٕ محسن صاحبِ کلام دپان، کۭتیاہ دۄکھ پیٚیہِ وٕچھِنۍ جناب زہرا سلام۔ بابس پتہٕ دپان، بابس اوس پکان دۄہس، دوٚپس، یا زہرا، اَسہِ چھُ گژھان۔ اوٚتن راتس وَدُن، دوٚپس، اَسہِ چھُ گژھان آرام۔ کۭتیاہ سِتم پیٚیَس وٕچھِنۍ۔ صاحبِ کلام دپان، یِم ٲسۍ ملٲیکہٕ یِوان، ییٚمہِ ساتہٕ جناب زہرا سلام اللہ علیہ پننِس بابس ٲس وان تراوان، دپان ملٲیِک تہِ ٲسۍ أمِس سۭتۍ ودان، تِم ٲسۍ نہٕ برداشت کران جناب زہرا سُنٛد، دپان شور اوس وۄتھان۔ ادٕ کیٛاہ کوٚر جناب زہرا سلام اللہ علیہ؟ 18 ؤری عمرِ شریف، یا 18 ؤری کینٛہہ۔ دپان بابٕنۍ دۄکھن ٲس یہِ ڈۄکرٲمٕژ۔ پٔکِتھ ٲس نہٕ ہٮ۪کان جناب زہرا۔ صاحبِ کلام دپان، جناب علی علیہ الصلوۃ والسلامس دوٚپُن، یا علی علیہ الصلوۃ والسلام، بہٕ گژھٕ پننِس بابس قبرِ پٮ۪ٹھ، تٔتنٕے باوس پنٕنۍ دٲدۍ۔ دپان صاحبِ کلام، امام حسن مجتبیٰ، امام حسین علیہ الصلوۃ والسلام اکہِ طرفہٕ تھپھ کٔرِتھ امام حسین علیہ الصلوۃ والسلام، بیٚیہِ طرفہٕ امام حسن مجتبیٰ۔ دپان جناب علی تہِ درٛاو سۭتۍ، ووت پننِس بابہٕ سٕنٛدِ قبرِ پٮ۪ٹھ۔ کُس آلو دیُتنس؟ دیُتُن صدا بابو۔ اَکُے آلوا دیُتم۔ جناب زہرا سلام اللہ علیہ۔ کیٛاہ ونان یہِ صاحبِ کلام؟ ادٕ گٔژھِتھ، ادٕ گٔژھِتھ پٮ۪ٹھ کعبہٕ۔ جناب زہرا سلام اللہ علیہا بداخ دیوان، ٹٲٹھ کوٗر لٔجی بابو۔ ادٕ گٔژھِتھ، ادٕ گٔژھِتھ پٮ۪ٹھ۔ ونان یہِ صاحبِ کلام، بابو، ییٚلہِ وسیع چون گرِ آم کڑنے، تھپھ کریمس نہٕ برتن۔ تورٕ تیٖتۍ آم، تٲزیانہٕ وَلَنے چھۄکہٕ لَت کوٚرہَم۔ ہاے، ہاے خۄداے۔ کیٛاہ وَنان جناب زہرا سلام اللہ علیہا پننِس بابس؟ بابو، کم کم ستم ونے بابو، امہِ ضربہٕ، امہِ ضربہٕ وَنہِ زار۔ جناب زہرا سلام اللہ علیہا، اے جوانو، سٲری ونو لیل کران جناب زہرا سۭتۍ۔ ولو، ولو۔ ونو لیل کران، ونو لیل کران، ونو۔ امہِ ضربہٕ۔ کم لداخ دِوان جناب زہرا سلام اللہ علیہا۔ امہِ ضربہٕ وَنہِ۔ میانہِ بابو، ولو ولو، میانہِ اوے خداے، کم لداخ دِوان جناب زہرا سلام اللہ علیہا۔ میانہِ بابہٕ، نوبہٕ وس گرس، برس نار گُنڈ ہمبہٕ۔ سلامہِ یِوان یتھ اوس جبرٲیل۔ ہاے خداے۔ حضرت جبرائیل یتھ برس اوس سلام کران۔ دشمنانِ دیٖنو ترٛوو سُے دروازٕ زٲلِتھ۔ کُس ظُلم آو کرنہٕ جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم سٕنٛدِس، جناب علی علیہ الصلوۃ والسلام سٕنٛدِس گرس؟ یتھ ملک ٲسۍ دربان آسان، صاحبِ کلام دپان پننِس بابس گداکھ دِوان جناب زہرا سلام اللہ علیہ۔ میانہِ بابہٕ، ہٮ۪تھ شاہ حسن تہٕ شاہ حسین گٔیَس ودنہِ کُلِس تلو۔ ییٚلہِ گوٚو ودُن میون بار لوٗکن، سُہ کُل تہِ ژٔٹِتھ ترٛووُکھ مُلُک۔ بیٚیہِ کیٛاہ کوٚرہم میانہِ بابہٕ؟ زُوَن لیل کران ونو، لیل کران ونو۔ جناب زہرا سلام اللہ علیہ سٕنٛدٮ۪ن یِمن ستمن دِمو پھیُر۔ تٔمِس ما دِتُکھ ودنہٕ؟ أسۍ دِموس تسلی۔ بابو کوٚرہم منع منٛز روزس، معصوم ژاونس دوٚپہم ییٚتہِ کتہِ چھُے مزارے۔ کوٚرہم منع منٛز روزس، معصوم ژاونس۔ دوٚپہم ییٚتہِ کتہِ چھُے مزار۔ آ، سورُے زٔمیٖن چھُ جناب زہرا سلام اللہ علیہا۔ کوٚرہم منع منٛز روزس، جوانو لے کران معصوم دوٚپہم ییٚتہِ کتہِ چھُ۔ سبحان اللہ۔ کم ستم آے جناب زہرا سلام اللہ علیہا۔ کم کم دود ونہے بابو۔ کوٚرہم منع منٛز روزس معصوم۔ دوٚپہم ییٚتہِ کتہِ چھُ۔ کم لگا یِم۔ بہٕ وَنَے بیٚیہِ وَنَے، مگر تُہۍ کٔرِو یہِ، تُہۍ کٔرِو یہِ جناب زہرا سٕنٛدٮ۪ن تِمن ستمن دِمو أسۍ پھُر۔ کوٚرہم منع منٛز روزس معصوم۔ دوٚپہم ییٚتہِ کتہِ چھُ۔ ہاے خداے، جناب زہرا۔ بابو، کوٹ کوٗر لٔجی بابو۔ کوٚرہم منع منٛز روزس دوٚپہم ییٚتہِ کتہِ۔ آے خداے، سبحان اللہ۔ بابو۔ میانہِ بابہٕ، بہٕ کھسے دربارس۔ کوٚرہم منع منٛز روزس۔ دوٚپہم ییٚتہِ کتہِ چھُ۔ یُتھُے میون زُو لوٚگ نہٕ سا۔ جناب زہرا ونان، دٲدۍ پننِس بابس۔ اوے، کم کم ستم ونے بابو، دوٚپہم ییٚتہِ کتہِ۔ میانہِ بابہٕ، کم دود ونے ژےٚ پتہٕ کیٛاہ کیٛاہ آم پیش۔ میانہِ بابہٕ، دربار آے سے کھال۔ چلو ؤنِو لیلہٕ کران تیٚلہِ زُوان۔ کوٚرہم منع منٛز روزس ما۔ دوٚپہم ییٚتہِ۔ میانہِ بابہٕ، دربار کھسے، کٲنٛسہِ کٔر نہٕ میٲنِس حقس منٛز کتھ۔ کٲنٛسہِ دوٚپ نہٕ یہِ چھےٚ رسوٗلِ خۄداے سٕنٛز ٹوٹھ۔ ہاے خۄداے۔ کالہٕ پھیٖر گرٕ پتہٕ گرٕ جناب زہرا سلام اللہ علیہا۔ اکھ ہا دیٖتو شہادت، بہٕ چھَس نا رسوٗلِ خۄداے سٕنٛز کوٗر۔ دَپان کانٛہہ اکھ ہا درٛاو۔ پگاہ درٛاے سٲری گنٛڈُکھ نار جناب علی علیہ الصلوۃ والسلام سٕنٛدِس گرس۔ تی ونان جناب زہرا سلام اللہ علیہا۔ بابو، دپیومکھ جُدا جُدا، مےٚ بابہٕ واتٮ۪م نا رسوٗلِ سبحان نامدارے۔ دپیومکھ جُدا جُدا، مےٚ بابہٕ۔ رسول۔ ہم نہٕ کن کتھن شیرے جبار۔ جناب زہرا فریاد دِوان۔ بابو، چانہِ مرنہٕ گوم ڈاسے، ونہٕ کس پیٚیَم لاچٲری۔ اتھ کیٛاہ چھِ صاحبِ کلام بیان کران؟ ادٕ ٲس فاطمہ زہرا بابس ڈاین رٮ۪تن ہٮ۪تھ ما۔ ڈاین رٮ۪تن ٲس ہٮ۪تھ ماتم۔ اکھ روایت چھِ جناب زہرا سلام اللہ علیہا پننِس بابس۔ ٲخٕر بابس پتہٕ مۄیہِ ودان ودان شہید گٔیہِ رسول سٕنٛز زو۔ ٲخٕر بابس پتہٕ مۄیہِ ودان ودان شہید گٔیہِ رسول سٕنٛز زو۔ کیٛاہ احوال اوس امام گرس؟ کِتھ پٲٹھۍ چھِ صاحبِ کلام بیان کران؟ وٲج پانہ اسرانس جبارنو، وٲج پانہ اسرانس شیرے جبار۔ اتھ چھُ پتہٕ ستمگارنو سۄ دۄکھ لد، سۄ دۄکھ لد، چھۄکہٕ لد کٔرمٕژ ٲس۔ أکۍ ظٲلمن ستم سۄ دۄکھٕ لد، سۄ دۄکھٕ لد، چھۄکہٕ لد کٔرمٕژ ٲس أکۍ ظٲلمن ستم۔ یِتھے زُوَن ٲسِس حسنین ودان، دٮ۪دیے پیٚیہِ وٕچھِنۍ ژےٚ پتہٕ کۭتیاہ ستم۔ وۄنۍ لگن ڈُلہٕ مرنہٕ چانہِ اَسہِ پیوٚو تاوان۔ مٔرِتھ بٔڑۍ باب أسۍ لجٲے اَتھ ظٲلمن ستم گارنو۔ وۄنۍ گٔے یٔژ بے کس چانے مارن۔ کیٛاہ احوال سپدان؟ غسل دِوان جناب علی علیہ الصلوۃ والسلامس، جناب زہرا سلام اللہ علیہس۔ وۄنۍ اسما پیٚیم وُن أچھنَے، دٮ۪د فٲطمہٕ آہ کڑِ دَدِ مَتہِ دِلُک۔ کیٛاہ کوٚر جناب زہرا سلام اللہ علیہا؟ صاحبِ کلام دپان، جناب علی علیہ الصلوۃ والسلامن ووٚن پننٮ۪ن کورٮ۪ن، یا زینبا، یا اُمہِ کلثوما، کٔرِو پننہِ دٮ۪دِ ہُنٛد دیٖدار۔ امام حسن مجتبیٰ ہس، امام حسین علیہ الصلوۃ والسلامس۔ صاحبِ کلام دپان، امام حسین چھُ دپان، میانہِ بابہٕ، مےٚ ٲس دٮ۪د آلو کران، ییٖتِس کالس نہٕ مےٚ دٮ۪د آلو کرِ، بہٕ گژھٕ نہٕ دٮ۪دِ پننہِ بُتھ وٕچھنہِ۔ صاحبِ کلام دپان، تام کیٛاہ سپدان؟ وۄنۍ اسما پیٚیم وُن أچھ نَے، دٮ۪د فٲطمہٕ آہ کڑِ دَدِ صاحبِ کلام دپان، کفنٕکۍ گنٛڈ آے مُژراونہٕ، دۄنوَے نرِ درٛایہِ نٮ۪بر۔ جناب زہرا سلام اللہ علیہا سٕنٛز نالہٕ متہِ رٔٹِن پنٕنۍ درجہٕ۔ وۄنۍ اسما پیٚیم وُن أچھ نَے۔ دٮ۪د فٲطمہٕ آہ کڑِ۔ دپان صاحبِ کلام، نالہٕ متہِ روٚٹُن امام حسن مجتبیٰ، امام حسین علیہ الصلوۃ والسلام۔ صاحبِ کلام دپان، تام دیُت ہاتفین صدا، حسنا حسینا چھِ فریاد دِوان جناب زہرا سلام اللہ علیہ۔ حسنین کٔرِکھ دٮ۪دِ نِش جُدا۔ دپان زار زار چھُ ودان۔ صاحبِ کلام دپان، کٔرِکھ حسنین جُدا پننہِ دٮ۪دِ نِش، جناب زہرا سلام اللہ علیہا۔ صاحبِ کلام دپان، جناب علی علیہ الصلوۃ والسلامن دیُت غسل جناب زہراہس، کفن وولنس، جنازٕ پوٗرُن، دپان درٛاو مزار بل کُن۔ صاحبِ کلام دپان، یُتھُے قبرا کھنٕنۍ ہیٚژنَے، کھٔنمٕژ قبرا گٔے ظٲہِر میٚژِ تَلو۔ یانۍ دَپیون اَتھ منٛز والنَے، گٔے پیدا اَتھ جورا تَمہِ تَلو۔ صاحبِ کلام دپان، یہِ اوس آمُت پانہٕ کورِ مول جناب رسول خدا صلی اللہ علیہ وسلم۔ بیٚیہِ چھُ رِوایتَن منٛز ژور حوٗرٕ آسہٕ آمژٕ جنتہٕ پٮ۪ٹھ اَتہِ۔ یِمو جناب زہرا سلام اللہ علیہا قبرِ وولنَس منٛز مدد کوٚر جناب علی علیہ الصلوۃ والسلام۔ کیٛاہ چھُ کورِ مول وَنان؟ یا شاہ، بہٕ چھُس زُوَن دۄہ مۄخصر وۄنۍ کران۔ دیوُن میون امانت، بہٕ پانے قبرِ ساونے، أمِس چھُم گوٚمُت چھۄکہٕ لَتہِ پَہَن۔ بیٚیہِ کیٛاہ وَدان جناب رسول اللہ صلی اللہ علیہ وآلہ وسلم؟ یا شاہ، کیٛازِ چھُس رویہِ مُبارکس رنگہِ سوسنے گُل بدن داغن تلو؟ از وندو لیل کران ونو جناب رسول علیہ الصلوۃ والسلام، جناب رسول صلی اللہ علیہ وآلہ وسلم یِم لیل کران، کیٛازِ چھُس رویہِ مُبارکس رنگہِ گُل بدن لیل کران جناب رسول، کورِ مول، زُوَن دۄہ لیل کران مول، لیل کران مول۔ کیٛازِ چھُس رویہِ مُبارکس رنگہِ ہاے خداے، کیٛازِ چھُس رویہِ مُبارکس رنگہِ سوسنے گُل بدن داغن تلو؟ صاحبِ کلام دپان، جناب زہرا سلام اللہ علیہا کٔرٕکھ دفن، آیہِ وٹن قبر، گٔیہِ برابر، ہیوٚتُکھ رۄخصت شیرِ جبٲری۔ صاحبِ کلام دپان، جناب زہراہن ٲس وصیت کٔرمٕژ جناب علی علیہ الصلوۃ والسلامس، یا شاہ، ییٚلہِ مےٚ دفن کرکھ، کینٛژس مُدتس روٗزِ، کینٛژس کالس روٗزِ میانہِ قبرِ پٮ۪ٹھ۔ مۄخصر صاحبِ کلام دپان، آو جناب علی علیہ الصلوۃ والسلام، حسنین دولت سرا۔ جناب زہراہس آو ضربِ پہلو۔ تُہۍ بوزان ٲسِو، شہادتُک درجہٕ لوٚب جناب زہرا سلام اللہ۔ مگر صاحبِ کلام دپان، بیٛاکھ ضرب آو جناب زہرا سلام اللہ، یۄس روحِ مُبارکس ٲس۔ بیٛاکھ ضرب، فاطمہ زہراس روحس آسے، وٲژ کربلا شاند پٮ۪ٹھ، امام حسینس لاگس تعزیت۔ اوترٕ دۄکھ پیوٚو جناب زہرا سلام اللہ۔ کِتھ پٲٹھۍ چھُ صاحبِ کلام بیان کران؟ منٛز دُنیاہس یس پوترٕ ماجہِ پوترٕ دۄکھ یِوان، دپان سۄ چھِ آسان گرٕ گرٕ پھیران، بونہِ آسان دِوان۔ کتٮ۪ن آسن تعزیہ دار؟ تِمے کرن قدر، ییٚمِس یہِ دۄکھ چھُ یِوان پیش، تِمے زانن۔ دٲدۍ لدٕے چھِ زانان، دٲدۍ لد۔ وۄنۍ کِتھ پٲٹھۍ چھُ صاحبِ کلام بیان کران؟ امہِ پوتر دادِ کہِ چھۄکھ، امہِ پوتر دادِ کہِ چھۄکھ، دٮ۪دِ فٲطمس پیہم جگرس آس ہاے خداے، امہِ پوترٕ دادِ چھۄکھ دٮ۪دِ فاطمس جگرس آس پاے۔ کیٛاہ چھےٚ یہِ پوترٕ موج کران؟ زُوَن دۄہ وۄنۍ چھُ وقتِ دعا۔ أکِس أکِس جوانس کرٕ بہٕ آلو۔ جناب زہرا سلام اللہ علیہا دِمو تسلی۔ اتھ پوترٕ دۄکھس تل حض خاکھا بنہِ نا؟ جناب زہرا سلام اللہ علیہا تہِ خاک مٔتھِتھ کیٛاہ کران؟ یتھ معرکس منٛز تہِ آسہِ وٲژمٕژ جناب زہرا سلام اللہ علیہا۔ چھےٚ پوترو۔ اے جناب زہرا سلام اللہ علیہا، قلم دٲرِتھ یتھ معرکس منٛز کُس کرِ اشہِ مرہم یتھ پوترٕ زخمس؟ چھےٚ فاطمہ زہرا مجبوٗر پوترو۔ جناب زہرا سلام اللہ علیہا۔ جناب زہرا سلام اللہ علیہا۔ چھےٚ پوترو۔ کیٛاہ کران پوترٕ موج؟ چھےٚ پوترو۔ یِتھے ظُلُم۔ کیٛاہ کران جناب زہرا؟ چھےٚ پوترو۔ کیٛاہ ونان پوترو؟ کیٛاہ کران جناب زہرا سلام اللہ علیہا؟ بیوٚن، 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 بیوٚن۔ چھےٚ پوترو۔ زہرا سلام اللہ علیہا۔ انشاءاللہ یتھ مجلس منٛز تہِ آسہِ علم دٲرِتھ۔ بیوٚن بیوٚن، بیوٚن بیوٚن، أچھ نَے وٕچھان دوست دارن ہُنٛد۔ داران اَتھٕ تہنٛزن ہشہِ دارن ہُنٛد۔ کیٛاہ ودان جناب زہرا سلام اللہ علیہا۔ بوٗزتو محبو، مےٚ ہو غم۔ اَسہِ مرہم سۭتۍ گوٚو سبحان اللہ۔ دۄپ جناب زہرا ونان، یہِ محبن ہُنٛد اوٚش چھُ مےٚ اکھ قطرٕ زخمس دوا۔ اَسہِ مرہم یِتھے میٲنۍ زوٗ لٔگۍ نو لسان، یِمن چھِ اَسہِ مرہم۔ سبحان اللہ۔ جب جناب زہرا سلام اللہ علیہا اَسہِ محبن فرماوان، تُہُنٛد أچھ چھُ مےٚ یَتھ پۄترٕ زخمس دوا۔ صحبہِ اَسہِ مرہم۔ تُہُنٛد أچھ آسہِ قۭمتی۔ جناب زہرا سلام اللہ علیہا۔ یِتھے زٕ وَندو، میون زُو لٔگۍ نو نثار۔ صاحبِ کلام دپان، جناب زہرا سلام اللہ علیہا صاحب ودنس منع کرنہٕ۔ وۄنۍ ودِ ہا باین گبرن جناب زینب سلام اللہ علیہا۔ تس آیہِ زنجیٖر کرنہٕ، تس آیہِ ریسمان کرنہٕ، شہرٕ پتہٕ شہرٕ پھِروُکھ۔ جناب زہرا سلام اللہ علیہا۔ مےٚ دیُت ہم نہٕ، اَسہِ محبن ونان، زٕ وَندو، زٕ وَندو أسۍ کرو لیل۔ جناب زہرا سلام اللہ علیہا دِمو تسلی۔ جناب زینبس دِمو تِمن 18 باین تسلی۔ ہاے خدا، یِم میدانِ کربلاہس منٛز آیہِ شہیٖد کرنہٕ۔ مےٚ دیُت ہم نہٕ دۄکھ لدن ودا۔ نارِ بہٕ دِمہٕ أکِس أکِس جوانس آلو۔ جناب زہرا سلام اللہ علیہا دِمو تسلی۔ مےٚ دیُت چون زیُن لوگنو نثار۔ جناب زہرا فرماوان، نتہٕ وٲتۍتو مُسافِرن شہیدن۔ کتہِ نوٗرٕ بدنن لجو ڈُلو۔ ہاے خداے، ییٚلہِ روزِ عاشورہ امام حسین علیہ الصلوۃ والسلام شہید سپد۔ ہاتفی اوس صدا دِوان، قد قتل الحسین کرب و بلا۔ صاحب کلام دپان، زل زل آو زمین کربلاہس، ییٚلہِ یِم صدا بوٗزۍ، پوٚترٕ ماجہِ جناب زہرا سلام اللہ علیہن کِتھ پٲٹھۍ درٛایہِ قبرِ منٛزٕ، وٲژ کنٮ۪ن تہٕ کانن ہٕنٛدِس اتھ میدانس منٛز، کم صدا چھِ دِوان پننِس لولہٕ گوٚبرس، ووٚدنس ما حسین ناوس لگے پوٚترو۔ یا اکھ اکھ جوان ونہِ لیل کران، اکھ اکھ بزرگ ونہِ لیل کران، جناب زہراہس دِمو تسلی، بابا چانہِ امارٕ سورگ۔ کم صدا دِوان جناب زہرا سلام اللہ علیہا، ییٚلہِ کُنہِ چھُس اَتھِ یِوان، اَتھ کنٮ۪ن تہٕ کانن ہٕنٛدِس میدانس منٛز جناب حسین علیہ الصلوۃ والسلام عرشٕکہِ مسند نشین لگوو۔ یہِ ؤنۍزِہوم سٲری لیل کران، کتھ وتہِ پٮ۪ٹھ ترٛووتھم زوو۔ از ونو، اکھ اکھ تھٲیِو تعظیٖم جناب زہرا سۭتۍ، کِتھ پٲٹھۍ ووت پننِس لولہٕ گوٚبرس۔ دِد لٔج یا۔ جناب زہرا سلام اللہ علیہا لیل کران۔ صلی اللہ علیہ وسلم۔